في الأولون، اللهم في الدنيا بإعلاء ذكري وإظهار ديني وإبقائي، وفي الآخرة بشفاعتي في أمتي واجزل أجرا ومثوبة وأبد فضله للأولين على كافة المقربين الشهود. اللهم تقبل كبرى وارفع درجة العليا وآت سؤله في الآخرة كما آتيت إبراهيم وموسى. اللهم من أكرم عبادك عليك شرفا ومن أرفعهم عندك درجة وأعظمهم وأمكنهم عندك شفاعة. اللهم عظم برهانه وأبلغ حجته وأبلغ مأموله في أهل بيته وأتبعه من ذريته وأمته ما تقر به عينه واجزه عنا خير ما جزيت نبيا عن أمته واجز الأنبياء كلهم خيرا. اللهم صل وسلم على ومن سمعت الأذان وصل وسلم عليه عدد ما وصل وسلم عليه كما تحب وترضى أن يصلى عليه وصل وسلم. أمرتنا أن نصلي عليه وصل وسلم عليه كما ينبغي. اللهم صل وسلم عليه وعلى آله عدد نعماء الله تعالى. اللهم صل عليه وعلى آله وأصحابه وأولاده وأزواجه وذريته وأهل بيته وأصهاره وأقطانه وأحبابه وأتباعه وأشياعه وأنصاره خزنة أسراره وأمانة كنوز الحقائق وهداة الخلائق نجوم الاهتداء لمن اقتدى وسلم دائما أبدا وارض عن كل الصحابة رضا سرمدا عدد خلق ومداد كلماتك كلك وكلما سها عن ذكرك غافل صلاة تكون لك رضا ولحقه أداء ولا وآته الوسيلة والفضيلة والدرجة العالية الرفيعة وابعثه المقام المحمود واللواء الموعود وصل يا رب على جميع إخوانه من الأنبياء والصالحين وملائكتك المقربين وعلى سيدنا الشيخ محي الدين أبي محمد السيد عبد الأمين المكي صلوات الله وسلامه عليه. اللهم صل على سيدنا محمد السابق للخلق نوره ظهوره عدد من مضى من خلقك ومن بقي ومن سعد منه ومن شقي صلاة أعد وتحيط بالعدد ولا حد لها ولا غاية لها ولا انتهاء لها ولا مد لها ولا انقضاء. صليت عليه صلاة معروضة عليه مقبولة صلاة دائمة بدوامك ببقاء باقية ببقاء لا منتهى لها دون علمك صلاة ترضيك وترضي وترضى عنا صلاة تملأ الأرض والسماء صلاة تحل بها العقد وتفرج بها أمور المسلمين وبارك لنا. Back, back, back. حافظ في ديننا ودنيانا وآخرتنا وتوفنا على الكتاب والسنة من غير عذاب يسبق وأنت راض عنا غير غضبان ولا تمكر بنا واختم لنا منك بخير بلا محنة أجمعين. سبحان ربك رب العزة عما يصفون والحمد لله رب العالمين. اللهم صل على مظهر الجلال والجمال، مرآة الذات والصفات، مخزن عباد عدلك وبارك وسلم عليه. بسم الله الرحمن. وقال سيدنا الشيخ عبد القادر الجيلاني رضي الله: سقاني الحب كأسات الوصال فقلت خمرتي نبي ساعات ومشيت للحبيب كؤوس فهمت بسكرتي بين الموى فقلت لسائر الأقطاب لموا بأهلي وادخلوا أنتم رجالي وهموا واشربوا أنتم جنود فساقي القوم بالوفا ملأ شربت فضلتي من بعد سكر ولا نلتم علوي واتساع مقامكم العلا جمعا ولكن مقامي فوقكم ما زال. حضرت تقریبی دی یصرفنی ذوالجلال أنا البازی أشهب كل شيء ومن ذا في الرجال مثالی کسانی خلعت بطراز وتوجنی بتیجان وأطلعني سر قديم وقلدني وأعطاني سؤالي وولاني وأقطابي جمعا فحكمي نافذ في كل حال فلو ألقيت سري في بئر لصار الكل غورا في السهل ولو ألقيت سري في جبال لدكت واختفت بين الرمال ولو ألقيت سري فوق نهر لخمدت وانطفأت من سري ولو ألقيت سري فوق ماء لقام بقدرة المولى وما منها شهور أو دهور تمر وتنقضي إلا أتت وتخبرني بما يأتي وتعلمني فاكسر عن جدال مريدهم واشتد وغني وافعل ما تشاء فالاسم لمريد لا تخف الله رب أعطاني رفعة نلت المنال طبولي في السماء قد وشاء سعدا قد لي بلاد الله ملكي تحت حكم ووقتي قبل قلبي قد نظرت إلى بلاد الله جمعا كخردلة على حكم سالي درست العلم حتى صرت قطبا ونلت السعد من مولى المولى رجالي فيها جرهم صيام وفي ظلام الليالي وكل ولي له وإني على قدم النبي بدر الكمال مريد لا تخف وحش عظم قاتل عند أنا الجيلي محي الدين اسمي وأعلامي على رأس أنا الحسني مقامي وأقدامي على عنق الرجال وعبد القادر المشهور اسمي وعين الكمال وعبد القادر مشهور صاحب العين وعبد القادر المشهور. وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. حمد پٔرِتھ ذوالجلالس، از چھُ لالس میلاد۔ حمد پٔرِتھ ذوالجلالس، از چھُ لالس می حور پراران استقبالس، از چھُ لالس می حور پراران استقبال۔ تھنہٕ پیوٚن سجدٕ ترٛووُن، دعا منگان اوسے ربس۔ تھنہٕ پیوٚن سجدٕ ترٛووُن، دعا منگان اوسے ربس۔ رحم کٔرِتھ اُمت کِس لس، از چھُ لالس میلاد۔ رحم کٔرِتھ اُمت کِس حالس، از چھُ۔ تھنہٕ ییٚلہِ پیوٚو رحمتُک نوٗر، دوٗر گوٚو ظُلم و ستم۔ ییٚلہِ پیوٚو، تھنہٕ ییٚلہِ پیوٚو رحمتُک نوٗر، دوٗر گوٚو۔ اللہ کوٚرُن رۄخصت ظُلم کِس حالس، از چھُ لالس می۔ کوٚرُن رۄخصت ظُلم کِس۔ رحمتُک شبنم ژۄپٲری خیابانن آو۔ رحمتُک شبنم پیوٚو ژۄپٲری خیابانن۔ سُے بجر چھُے تس با کمالس از۔ یِہوٚے بجر چھُے تس با کمال۔ حمد پٔرِتھ ذوالجلالس، از چھُ لالس۔ جایہِ جایہِ گٔے حض شٲدی، آو ییٚلہِ نوٗرِ نبی۔ جایہِ گٔے حض شٲدی، آو ییٚلہِ نوٗر۔ مرحبا، جایہِ جایہِ گٔے حض شٲدی، آو ییٚلہِ نوٗرِ۔ کوٚرُن تہراج کفر کِس حالس، از چھُ لالس میلاد۔ کوٚرُن تہراج کفر کِس۔ چٲنِس نوٗرس گتھ کران چھی روز شب شمس و قمر۔ چٲنِس نوٗرس، چٲنِس نوٗرس، چٲنِس آغا، چٲنِس نوٗرس گتھ کران چھی روز شب شمس و قمر۔ أسۍ حض لگہٕ ہوے اتھ جمالس، از چھُ لالس می۔ أسۍ حض لگہٕ ہوے اتھ جمالس، از چھُ۔ حمد پٔرِتھ ذوالجلال۔ حور پراران استقبالس، از چھُ لالس می۔ اللہ، حور پراران استقبالس، از چھُ۔ حمد پٔرِتو ذوالجلالس، از چھُ لالس میلاد۔ حمد کٔمۍ سُنٛد؟ اللہ تعالیٰ ہس کُن شُکران۔ میلاد مناون وٲلۍ چھِ گۄڈٕ حمد کٔمۍ سُنٛد کران؟ الحمدللہ۔ چھُ بوٚڑ عنایت۔ وۄنۍ چھُ سونٛچُن، حمد کتھ پٮ۪ٹھ چھِس کران؟ حمد چھُس کران کہِ رۄبا، ژےٚ نوٲزِتھ أسۍ بے شُمار نعمتو سۭتۍ۔ مگر حمد چھُس یتھ پٮ۪ٹھ کران کہِ اسہِ دیُتُن رحمت للعالمین۔ اللہ تعالیٰ فرماوان، ہر نعمتس پٮ۪ٹھ کٔرِو شُکران۔ ہر نعمتس پٮ۪ٹھ کٔرِو شُکران۔ امیُک تہِ چھُ حُکم۔ اکھ گوٚو نعمتس پٮ۪ٹھ کرُن خۄداے سُنٛد شُکران۔ بیٛاکھ گٔے امہِ نعمتٕچ چرچہٕ کرُن، ذِکر کرُن۔ دۄشوٕنی چیٖزن ہُنٛد حُکم چھُ اللہ تعالیٰ قرآن پاکس منٛز دِوان۔ نمبر 1، میٲنِس نعمت مِلنس پٮ۪ٹھ کٔرِو شُکر۔ اکھ۔ نمبر 2، ییٚلہِ میٲنۍ نعمت میلہِ، فضل میلہِ، اتھ پٮ۪ٹھ کٔرِو خوشی تہِ۔ اور نمبر 3، امہِ نعمتٕچ ذِکر تہِ کٔرِو۔ بس ترٛےٚ چیٖز تھٲیِو جلدی یاد، 2 مِنٹن منٛز ذہنن منٛز، تہٕ أسۍ پرو مولوٗد شریٖف، پکو برونٛٹھ أسۍ۔ نمبر 1، رۄب دوٚپُن، ییٚلہِ بہٕ نعمت دِمہو، اتھ پٮ۪ٹھ کٔرِو شُکرانہٕ۔ کٔمۍ سُنٛد؟ حُکمِ خۄدا۔ نعمت ییٚلہِ کانٛہہ تہِ میلہِ، شُکر خۄدایہِ سُنٛد۔ نمبر 2، ییٚلہِ بہٕ کانٛہہ فضل تہٕ رحمت دِمہو، ییٚلہِ بہٕ کانٛہہ فضل تہٕ، فلیفرح، اتھ پٮ۪ٹھ گٔژھِو خۄش۔ فرح گٔے خوشی، مسرتُک اظہار کٔرِو۔ گوٚو شُکران تہِ کرنُک حُکم چھُ خۄداے سُنٛدُے، خوشی کرنُک حُکم تہِ چھُ خۄداے سُنٛدُے۔ ییٚلہِ نعمت میلہِ، اتھ پٮ۪ٹھ کیٛاہ کٔرِو؟ گٔے زٕ چیٖز۔ قرآن مجیٖد دپان ترٛیٚیِم چیٖز، ییٚلہِ بہٕ نعمت دِمہو، اکھ گوٚو اتھ نعمتس پٮ۪ٹھ شُکران رۄب سُنٛد، بیٚیہِ گوٚو خوشی، ترٛیٚیِم امہِ نعمتٕچ ذِکر تہِ کٔرِو۔ وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ بس خۄداے سٕنٛدِ نعمتُک کٔرِو چرچہٕ۔ حدث یحدث، تحدیث معنی گوٚو بیان کرنا۔ حدث، اَمی منٛز چھُ حدیث درٛامُت، گفتگو، کلام۔ یعنی اَمہِ نعمتٕچ ذِکر کٔرِو۔ یہِ نعمت أنِہُن بیانس منٛز۔ مقصد چھُ تی۔ ییٚلہِ بہٕ تۄہہِ نعمت دِمو، کٔژ چیٖز کٔرِو وۄنۍ؟ بس جلدی منٛز یاد تھٲیِو، یی چھُ مولوٗدُک چھُ یِہوٚے مقصد۔ صاحبِ مولوٗد اگر صاحبِ خانہ گرس منٛز مولوٗد مناوان، یِمنٕے ترٛٮ۪ن چیٖزن ہُنٛد مقصد چھُ خاص آسان۔ اگر یہِ گرس منٛز مجلس مناوو، یا محلہٕ وٲلۍ مناون، یا بستی وٲلۍ مناون، اوقاف وٲلۍ مناون، اعتقٲدۍ مناون، میٖلاد مناون، یِہوٚے ترٛےٚ چیٖز چھُ مقصد آسان۔ نمبر 1، تیٚلہِ یاد کٔمِس روزان چھُ؟ نمبر 1، خۄداے سٕنٛدِ نعمتُک شُکران۔ دِیِو گۄڈٕ مےٚ جواب، نبی پاکس ہِش کۄس نعمت چھِ؟ اللہ اکبر۔ حضوٗرس ہِش کۄس نعمت چھِ؟ بلکہِ لولاک لما خلقت الدنیا۔ نبی پاکس آو وننہٕ، اے نبی، اگر نہٕ بہٕ ژٕ بناوہاتھ، دُنیا بناوہَنے نہٕ بہٕ۔ حدیث قدسیس منٛز۔ گوٚو، یِم باقی نعمژٕ میلے اَمے نعمت کہِ برکت۔ باقی نعمت میلے اَمے نعمت کہِ۔ لہذا رۄبن ووٚن مطلق، میٲنِس نعمتس پٮ۪ٹھ کٔرِو شُکران۔ گوٚو، اگر أسۍ نعمت میلے، اتھ پٮ۪ٹھ چھُ شُکران۔ ییٚلہِ وۄنۍ نبی میلہِ، ییٚلہِ وۄنۍ نبی میلیو، یہِ کۭژاہ بٔڑ نعمت۔ گوٚو، نمبر 1 چھِ شُکران کران، ییٚلہِ أسۍ نبی میلیو، اتھ چھِ أسۍ تھاوان میٖلاد ناو۔ میٖلاد ناو تھاوو یا نہ تھاوو، تہِ چھُنہٕ ضروٗری، مگر مقصد چھُ آسان نبی میلے بٔڑ نعمت، أسۍ کرو شُکران کٔمۍ سُنٛد؟ تی چھُ نعت خوانن ووٚنمُت، حمد پٔرۍتو ذوالجلال۔ گۄڈٕ کٔرِو حمد کٔمۍ سُنٛد؟ کتھ پٮ۪ٹھ کٔرِو حمد؟ از چھُ لالس میٖلاد۔ وٕچھ کۭژاہ صاف وضاحت، صاف دٔلیٖل چھِ۔ کۭتیاہ نافہم تہٕ نادان چھِ تِم، یِم میٖلاد ناوس سۭتۍ چِڑ کرن، پتہٕ دپن، یہِ ہسا چھُ بدعت، یہِ ہسا چھُ ناجٲیز۔ اب دیکھ لیجیے، ہم کرنے کیا آتے ہیں؟ سون مُدعا مقصد چھُ بُنیٲدی، اتھ نعمتس پٮ۪ٹھ کرو شُکران کٔمۍ سُنٛد؟ کیٛاہ شُکرانٕچ محفل مناوٕنۍ چھا منع؟ اللہ اکبر۔ اگر محفل منعقد کرو، امہِ موٗجوٗب أسۍ چھا پرو حمد کٔمۍ سُنٛد؟ شُکران کرو رب سُنٛد۔ گوٚو، اگر گرس منٛز مجلس مناوو، محلس منٛز مناوو، مسجد منٛز مناوو، گراؤنڈس منٛز مناوو، امہِ موٗجوٗب کہِ اسہِ چھُ میٖلاد، اسہِ چھِ بٔڑ نعمت دِژمٕژ رۄبن نبی پاکن ہٕنٛز شکلہِ منٛز، اہنٛدِ صوٗرتس منٛز، لہذا أسۍ کرو امیُک شُکران۔ نمبر 1 یہِ۔ نمبر 2، فرحت، مسرت، خوشی۔ چونکہ محفل چھِ دۄیہِ قٕسمٕکۍ، یا تہٕ آسن غمچہِ مجلس، نتہٕ آسہِ خوشی ہٕنٛز مجلس۔ یا تہٕ آسہِ غمٕچ مجلس، نتہٕ آسہِ خوشی ہٕنٛز محفل۔ میٖلاد چھُنہٕ غم کینٛہہ۔ یہِ تہِ چھُ غم، ضروٗر چھُ یہِ غم، مگر شیطانس، مُسلمانن نہٕ کینٛہہ، مومنن نہٕ کینٛہہ۔ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ پانے شیطان ونان۔ ییٚلہِ أمِس وننہٕ آو، ژےٚ کر چھُتھ ودُن ہیوٚتمُت؟ ژےٚ چھُتھا زانٛہہ ووٚدمُت؟ دوٚپُن، شوٹھ چھُنہٕ ودان نہ، مگر ژورِ لٹہِ چھُ شوٹھن ووٚدمُت۔ یہِ کُس چھُ ونان؟ مۄکلیو۔ نمبر 1، ییٚلہِ سُہ شوٹھ گوٚو مردوٗد۔ نمبر 2، ییٚلہِ سُہ شوٹھ آو آسمان پٮ۪ٹھ دِنہٕ زٔمیٖنَس منٛز دٲرِتھ۔ نمبر 3، ییٚلہِ حضوٗر علیہ الصلوۃ والسلامن ہٕنٛز ولادت سپدے۔ نمبر 4، ییٚلہِ نبی پاکس الحمد شریف یعنی سورہ فاتحہ عطا آو کرنہٕ۔ یِمو ژورو چیٖزو منٛز چھُ اَسہِ اکھ چیٖز وٕنکیٚس یَتھ پٮ۪ٹھ أسۍ ذِکِر کران چھِ، سۄ گٔے نبی سٕنٛز ولادت۔ ؤنِو وۄنۍ، وۄنۍ کٔمِس چھُ اَمہِ دۄہ غم گوٚمُت؟ گویا نبی سٕنٛز میٖلادُک ذِکِر، میٖلاد وَنُن، میٖلاد یُن، میٖلاد بناوُن، یہ غم نہیں۔ اگر یہ غم ہے تو شیطان کے لیے ہے، اگر یہ خوشی ہے تو رحمان کے وفادار بندوں کے لیے۔ اگر یہ غم ہے تو شیطان کے لیے ہے، اور اگر یہ خوشی ہے تو رحمان کے سچے بندوں کے لیے، وفاداروں کے لیے ہے۔ ؤنِو وۄنۍ، اللہ تعالیٰ فرمان، ییٚلہِ بہٕ تۄہہِ رحمت دِمہٕ، فضل دِمہٕ، فلیفرحوا، تُہۍ کیٛاہ کٔرِو؟ خوشی۔ ؤنِو، نبی پاکس نِش بیٚیہِ کانٛہہ رحمت چھا؟ ییٚمِس رۄب اورَے وَنہِ، وما ارسلناک الا رحمۃ لل، فضل، فضل چھُ نبی پاک، بوٚڑ فضل، بوٚڑ فضل کوٚر خدایَن مومنَن۔ لہذا ییٚلہِ فضل میلہِ، رحمت میلہِ، تہٕ اَمہِ ساتہٕ کیٛاہ کٔرِو وۄنۍ؟ خوشی۔ میٖلاد چھا وۄنۍ غمٕچ مجلس کِنہٕ خوشی ہٕنٛز مجلس؟ شاباش ؤنِو۔ مۄکلیو۔ سجاوان، شوٗبِدار پٲٹھۍ صفٲیی کران، عطر متھان، عطر چھکان۔ غمس منٛز ما چھِ عطر چھکان؟ شاباش۔ غمس منٛز ما چھِ مِٹھاے بٲگراونہٕ یِوان؟ یہِ چھُ خوشی منٛز یِوان بٲگراونہٕ۔ غمس منٛز ما چھِ سجاوٹ کران، ڈیکوریشن، یہِ کتھ منٛز کران؟ گوٚو، یہِ چھُ خوشی ہُنٛد اظہار۔ خوشی ہُنٛد اظہار کرنُک چھُ دِوان پانے اَسہِ حُکم ذاتِ پاکہِ حضرتِ۔ گٔے زٕ چیٖز۔ اور ترٛیٚیِم ٲخری چیٖز بوٗزِو اَمہِ حوالہٕ، وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ ییٚلہِ ہسا اللہ تعالیٰ تۄہہِ کانٛہہ نعمت دیٖوٕ، وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ فحدث معنی گوٚو، یہِ رۄب سٕنٛز نعمت کٔرِو بیان۔ یہِ میلیووٕ کیٛاہ؟ کۄس نعمت میلے؟ یہِ اَن در بیانس منٛز۔ ہاں، یہِ اَن، اے مومن، یۄس ژےٚ رۄبن یہِ نعمت دِژٕے، یہِ اَن بیانس منٛز۔ یہِ کانٛہہ تہِ نعمت ٲسِن، یہِ بیانس منٛز اَنٕنۍ، یہِ چھُ حُکمِ خۄدا۔ مےٚ ہسا دیُت خۄدایَن مال، مےٚ ہسا دیُت خۄدایَن اولاد، مےٚ ہسا دیُت خۄدایَن مکان، مےٚ ہسا دیُت خۄدایَن صحت۔ یہِ صحت ییٚلہِ ژٕ اَنکھ زبانہِ پٮ۪ٹھ، ژےٚ کوٚرُتھ کٔمۍ سُنٛد شُکران؟ ییٚلہِ ژےٚ یہِ مال لفظ زیٚوِ پٮ۪ٹھ اوٚنُتھ، مےٚ دیُت رۄبن مال، یہِ مال لفظ اوٚنُتھ زیٚوِ پٮ۪ٹھ، یہِ کوٚرُتھ ژےٚ کٔمۍ سُنٛد شُکران؟ ہاں، ییٚلہِ ژےٚ دوٚپُتھ، مےٚ دیُت رۄبن مکان، ژےٚ اوٚنُتھ یہِ مکان زیٚوِ پٮ۪ٹھ، یہِ مکان لفظ اوٚنُتھ ژےٚ، مگر سۭتۍ دوٚپُتھ، مےٚ دیُت یہِ خۄدایَن، یہِ کوٚرُتھ ژےٚ کٔمۍ سُنٛد شُکران؟ ژےٚ دِژٕے رۄبن نوکری، ژےٚ دوٚپُتھ خۄدایَس کُن شُکران، مےٚ دیُت رۄبن نوکری، یہِ نوکری أنِتھ ژےٚ زیٚوِ پٮ۪ٹھ، مگر سۭتۍ دوٚپُتھ، یہِ دیُت مےٚ خۄدایَن، یہِ نعمت أنِتھ ژےٚ زیٚوِ پٮ۪ٹھ۔ رۄب چھُ دَپان، یہِ اَن زیٚوِ پٮ۪ٹھ، یہِ اَن زیٚوِ پٮ۪ٹھ۔ لہذا یہِ حُکُم تہِ چھُے رۄبن دیُتمُت۔ وَن وۄنۍ، ییٚلہِ أسۍ دَپو، اَسہِ دیُت نبی خۄدایَن، اَسہِ دیُت خاتم النبیین خۄدایَن، اَسہِ دیُت رحمت للعالمین خۄدایَن، اَسہِ دیُت سردار انبیاء خۄدایَن، اَسہِ دیُت شمس الضحیٰ خۄدایَن، اَسہِ دیُت بدر الدجیٰ خۄدایَن، اَسہِ دیُت نور الہدیٰ خۄدایَن، اَسہِ دیُت سید المرسلین خۄدایَن، اَسہِ دیُت رحمت لل، ہٮ۪مو أسۍ ناو رحمت للعالمین سُنٛد، سید المرسلین سُنٛد، مراد المشتاقین سُنٛد، شمس العارفین سُنٛد، مگر دیُت کٔمۍ؟ یہِ گوٚو فحدث، کر میٲنۍ یہِ نعمت یاد، کر امہِ نعمتُک تعریف وۄنۍ۔ ییٚلہِ وۄنۍ نبی سٕنٛز ذات آسہِ، یہِ ما چھُ مال، نبی ما چھُ صحت، نبی ما چھُ مکان، نبی ما چھُ کائنات، نبی چھُ روحِ کائنات۔ نبی ما چھُ ایمان، نبی چھُ جانِ ایمان، نبی ما چھُ دیٖن، نبی چھُ روحِ دیٖن، نبی ما چھُ قرآن، نبی چھُ روحِ قرآن۔ اللہ اکبر، اللہ اکبر۔ لہذا رب کیٛاہ وَنان وۄنۍ ترٛیٚیِم چیٖز، یہِ نعمت اَن زیٚوِ پٮ۪ٹھ، یہِ نعمت وَن یہِ کیٛاہ چھِ۔ ییٚلہِ یہِ نعمت اَنکھ زیٚوِ پٮ۪ٹھ، یہِ چھُنہٕ صرف محمد اَنُن زیٚوِ پٮ۪ٹھ کینٛہہ، یہِ چھُنہٕ صرف محمد کینٛہہ۔ اللہ، اگر یِژٕے ہن تہِ زیٚوِ پٮ۪ٹھ اَنکھ، یہِ تہِ میلیو فیض ابو لہبس۔ تٔمۍ دوٚپ، یُتُے مےٚ زاو بٲیِس نیٚچوٗ۔ أمۍ أنۍ یِژٕے ہن زیٚوِ پٮ۪ٹھ، یِژٕے ہن مےٚ زاو بٲیِس نیٚچوٗ، یِژٕے ہن، باقٕے ووٚنُن نہٕ، یُتُے ووٚنُن مےٚ زاو بٲیِس فرزند، بس۔ دوٚپنس، ژےٚ اوٚنُتھ زیٚوِ پٮ۪ٹھ یہِ، لہذا ژٕ تہِ نہٕ نا اُمید۔ گژھ، ییٚمہِ دۄہ یہِ ووٚنُتھ، تَمہِ دۄہ دِمہوے نہٕ عذاب، مگر مومن ما وَنہِ یِژٕے ہن۔ اللہ، اللہ، سبحان اللہ۔ ییٚلہِ مومن میلاد چھُ مناوان، مولوٗد چھُ مناوان، یہِ ما چھُ یُتُے ونان نیٚچوٗ زاو فاطمس، یہِ ما چھُ یُتُے ونان عبداللہ زاو نیٚچوٗ، یہِ دپان نور من نور اللہ آو، یہِ دپان رحمت للعالمین آو، یہِ دپان سید المرسلین آو، یہِ دپان بے مثال نبی آو، یہِ دپان شمس الضحیٰ آو، یہِ دپان خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ ہمارا نبی اور اور رسولوں سے اعلیٰ۔ ییٚلہِ مومن چھُ میلاد مناوان، تمہِ نعمتٕچ ذکر کران۔ یہِ چھُنہٕ صرف دپان محمد آو، یہِ دپان کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا ہمارا نبی۔ ییٚلہِ مومن وۄنۍ ونان تہٕ یہِ کیٛاہ ونان، یِہوٚے چھِ أسۍ وننہِ آمٕتۍ۔ میلاد آو، میلاد۔